أزکِس زمانس منٛز چھِ أسۍ واریاہ زیادٕ یہِ بوزان کہِ فلٲنۍ نفرن دیُت پننِس فرزندس پرٛتُک، یعنی پننہِ میٖراث منٛز چھُنہٕ یہِ یژھان أمِس حصہٕ دیُن کِہیٖنۍ تہِ نہٕ۔ یہِ فرزندس پرٛتُک دیُن، یہِ فرزند عزل کرُن پننہِ میٖراث نِش، آیا یہِ چھا جٲیز سٲنِس اسلامس منٛز کِنہٕ نہٕ؟ سون اسلام کیٛاہ چھُ اتھ مُتعلِق ونان؟ أزکِس درسس منٛز زانو یہِ کینٛہہ۔ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ تۄہہِ گۄڈَے بوٗزوٗ کہِ أزکِس یَتھ درسَس منٛز چھُ اَسہِ زانُن، یہِ مول پننِس فرزندس وَنان چھُ، بہٕ چھُسَتھ ژٕ عزل کران پننہِ اَمہِ میٖراث نِش۔ أمِس فرزندس چھُنہٕ یہِ پنُن میٖراث دِوان کِہیٖنۍ۔ آیا یہِ چھا سٲنِس اسلامس منٛز جٲیز کِنہٕ کِہیٖنۍ تہِ نہٕ؟ گۄڈٕنِچ یۄس یہِ کَتھ اَسہِ ییٚتنَس زانٕنۍ چھےٚ، سۄ چھےٚ یہِ کہِ یہِ میٖراث چھُنہٕ أمِس مٲلۍ سُنٛد حق آسان کِہیٖنۍ تہِ نہٕ کہِ یہِ کَرِ پننِس فرزندس پٮ۪ٹھ یہِ غصب، یہِ کَرِ پننِس فرزندس پٮ۪ٹھ یہِ مثلاً بنٛد، یہِ کَرِ پننِس فرزندس اَمہِ نِش عزل۔ یعنی مول ہیٚکہِ نہٕ پننِس فرزندس اَمہِ میٖراث نِش عزل کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ مول ہیٚکہِ نہٕ یہِ کَتھ ؤنِتھ کِہیٖنۍ کہِ بہٕ دِمہٕ نہٕ پننِس فرزندس پننہِ میٖراث منٛز حصہٕ۔ لہذا اگر تُہۍ کُنہِ جایہِ بوزان ٲسِو کہِ فلٲنۍ شخصن ووٚن پننِس فرزندس، چاہے نیٚچوٗ ٲسۍتن یا کوٗر ٲسۍتن، أمِس چھُ ونان یہِ، بہٕ نسا دِمے نہٕ ژےٚ پننہِ میٖراث منٛز حق کِہیٖنۍ تہِ نہٕ، بہٕ ہسا کرتھ ژٕ پننہِ میٖراث نِش محروٗم۔ یہِ زٲنۍزیو، سون احکام، سون شرع، سون فقہ، سون اسلام چھُ اتھ چیٖزس مخالف۔ یہِ چیٖز چھُنہٕ اصلاً سون اسلام قبوٗل کران کِہیٖنۍ تہِ نہٕ۔ سون اسلام چھُ ونان، نہ، أمِس مٲلِس چھُنہٕ حق یہِ کرِ پننِس فرزندس اَمہِ میٖراث نِش عزل۔ تہٕ اتھ چیٖزس چھُ سون اسلام باطل سمجھان۔ حتیٰ اگر کٲنٛسہِ وصیت تہِ کٔرمٕژ آسہِ، یُتھ چھُ اگر کانٛہہ وصیت کرِ، اتھ وصیتس پٮ۪ٹھ عمل کرُن چھُ واجب، ولی سۄ وصیت اگر جٲیز آسہِ۔ اگر حرام کامہِ ہٕنٛز وصیت آسن کٔرمٕژ، سۄ چھنہٕ جٲیز کِہیٖنۍ۔ ولی یتھ جایہِ اگر اکھ مول وصیت کرِ، مےٚ پتن گژھِ نہٕ میون میٖراث میانٮ۪ن ییٚمِس فرزندس تامتھ واتُن کِہیٖنۍ تہِ نہٕ، اتھ پٮ۪ٹھ عمل کرُن تہِ چھُنہٕ جٲیز کِہیٖنۍ۔ یہِ وصیت تہِ چھےٚ باطل گژھان أتھۍ سۭتۍ، ییٚمہِ ساتہٕ یہِ أکِس فرزندس پٮ۪ٹھ ممنوع کران چھِ۔ اما أمِس مٲلِس ماجہِ، أمِس والدینس چھِ أکِس چیٖزس کُن دھیان تھاوُن، دِقت کرٕنۍ ضروٗری۔ سُہ گوٚو یہِ چیٖز کہِ یِم گژھن سُہ اکھ چیٖز پتھ کُنتھ ترٛاوُن، ییٚمہِ سۭتۍ یِمن فاتح واتہِ۔ یہِ نہٕ یِمن فرزندن درمیان یِژھ کانٛہہ نُحست ترٛٲیِو، یہِ نہٕ یِمن فرزندن درمیان یِژھ کانٛہہ مُصیٖبت ترٛٲیِو، ییٚمہِ سۭتۍ پگاہ فاتح بدلہٕ تۄہہِ یِم آسنو لعن و طعن سوزان، یِن پگاہ فاتح بدلہٕ تۄہہِ آسنو یِم لیٚکہٕ تھۄکہٕ کران۔ امہِ موٗجوٗب چھُ اسلام ژےٚ تاکیٖد کران کہِ پننٮ۪ن فرزندن منٛز ترٛٲوزٮ۪ن فساد کِہیٖنۍ تہِ نہٕ۔ امہِ موٗجوٗب چھُ اسلام ژےٚ تاکیٖد کران، پننٮ۪ن فرزندن منٛز ترٛٲوزٮ۪ن یہِ نُحست کِہیٖنۍ کہِ یِم کرن صُبحس لڑٲے، یِم کرن صُبحس جنگ و جدال، ییٚمہِ سۭتۍ ژےٚ تہِ واتی اذیت، چٲنٮ۪ن خاندانس تہِ واتہِ اذیت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔